पेश है गुड मॉर्निंग J&K। नाज़रीन मोहतरम आदाब। गुड मॉर्निंग J&K प्रोग्राम लेकर हम आपकी खिदमत में हाजिर। मैं हूं आपका मेज़बान हाजिर खिदमत तबरेज़ मदनी, और आज मेरा साथ इस प्रोग्राम में दे रही हैं मेरी साथी हुमैरा शफी। हुमैरा, अस्सलाम वालेकुम। वालेकुम सलाम। कैसे हैं आप? मैं बिल्कुल ठीक, बढ़िया। आप कैसे हैं? अल्लाह का करम है और आप सबकी दुआएं हैं। मैं भी बिल्कुल फर्स्ट क्लास हूं, और नेक दुआओं में हम चाहते हैं कि हमारे नाज़रीन भी हमें याद रखें, क्योंकि दुआओं से ही हम आगे बढ़ते हैं और दुआओं में बड़ा असर होता है। नाज़रीन मोहतरम, एक बहुत ही खूबसूरत कोट मैंने आज पढ़ा, क्योंकि आज का दिन जो है बड़ा खास है, उस दिन के हवाले से हम बात करेंगे। तो आज का जो कोट मैंने आज कहीं पढ़ा था कि काइंडनेस मेक्स यू द मोस्ट ब्यूटीफुल पर्सन इन द वर्ल्ड, नो मैटर हाउ यू लुक लाइक। तो वो काइंडनेस जो है वो होना एक इंसान में बहुत लाजमी है, और आज का दिन जो है इसी हवाले से आज हम बात करेंगे कि जो यहाँ पर काफ़ी सारे ऑर्गेनाइजेशंस हैं जो काम कर रही हैं, वो आउट ऑफ लव, आउट ऑफ काइंडनेस ही काम कर रही हैं, खिदमत खल्क कर रही हैं। तो उस पर आज हम बात करेंगे, क्योंकि आज का जो ये प्रोग्राम है ये स्पॉन्सर किया है कैंसर सोसाइटी ऑफ कश्मीर ने। जी हाँ, आज का शुमारा आपकी खिदमत में पेश कर रहे हैं वही। तो आगाज में कुछ हमारे पे जिम्मेदारी आयद होती है, लेकिन उससे पहले जी तबरेज़ भाई, आप बिल्कुल सही अभी फरमा रहे थे काइंडनेस के हवाले से। काइंडनेस बहुत ही ज्यादा जरूरी होती है। ये बिल्कुल भी मैटर नहीं करता कि हम कितने खूबसूरत हैं, हम में कितनी पोलाइटनेस होगी, हम्बलनेस होगी, वो मैटर करता है जिंदगी में। इसीलिए हमें हमेशा जिंदगी में नरमी इख्तियार करनी चाहिए। वेल, अस्सलाम वालेकुम, खुशामदीद आप सभी का आपके अपने मनपसंद प्रोग्राम दैट इज गुड मॉर्निंग J&K। नाज़रीन, हम भी यही उम्मीद करते हैं कि आप सब खैरियत से होंगे, खुशहाल होंगे, अपनी सेहत का अच्छे से ख्याल रख रहे होंगे। नाज़रीन, हज़रत अली रज़ी अल्लाह ताला अन्हु फरमाते हैं, जब मेरी दुआ कबूल होती है मैं बहुत ही ज़्यादा खुश होता हूँ, क्योंकि उसमें मेरी मर्ज़ी शामिल होती है, और जब दुआ कबूल ना हो उस वक्त ज़्यादा ही खुश होता हूँ, क्योंकि उसमें मेरे रब की मर्ज़ी शामिल होती है। नाज़रीन, इसलिए हमें हमेशा दुआ करते रहना चाहिए, चाहे दुआ कबूल हो या ना हो। वैसे भी ये जो दुआएं होती है ये ज़रिया होती है हमारे परवरदिगार के करीब होने का। इंसान एक तरह का जल्दबाज होता है। जल्दबाजी में हम ये समझ नहीं पाते कि हमारे लिए क्या सही है क्या गलत, लेकिन कुछ वक्त के बाद हम ये रियलाइज ज़रूर करते हैं कि जो हुआ सही हुआ हमारे लिए। खैर नाज़रीन, ये तो हुई चंद बातें दुआओं को लेकर, लेकिन आज दिन के हवाले से भी आपको ये बताना चाहेंगी कि आज हमारे मुल्क में नेशनल कैंसर अवेयरनेस डे ऑब्जर्व किया जा रहा है, जिसकी शुरुआत 2014 से हुई थी। एंड दिस डे इज नेम्ड आफ्टर मैडम क्यूरी, जिन्होंने रेडियम को डिस्कवर किया था। इस दिन के हवाले से आज के मेहमान से भी मजीद और जाने की कोशिश करेंगे आगे प्रोग्राम में, लेकिन उससे पहले आपको इंतजार रहता है मौसम और शहराओं के हवाले से जानकारी लेने का। नाज़रीन, सबसे पहले आपको बताना चाहेंगे कि आज श्रीनगर का मौसम खुश्क ही रहेगा, वही बीच बीच में बादल भी छाए रहेंगे। दर्जे हरारत की बात की जाए तो ज़्यादा से ज़्यादा 19 डिग्री सेल्सियस और कम से कम 7 डिग्री सेल्सियस रहने की तवक्का है।
और जम्मू में ज़्यादा से ज़्यादा 28 और कम से कम 17 डिग्री सेल्सियस रहने की तवक्का। शहराओं के हवाले से भी बताते चले कि आज नेशनल हाईवे 44 और एसएसजी रोड पर छोटी और बड़ी गाड़ियों को दोनों तरफ से चलने की इजाज़त दी गई है। दैट इज़ अ गुड थिंग। और मज़ीद इतलात के लिए आप दिए गए नंबरात जो कि आपके टेलीविज़न स्क्रीन्स पर अभी अवेलेबल होंगे, उनसे भी राबिता कर सकते हैं। जी बहुत बहुत शुक्रिया हमारा, आपने ये अपडेट करा दिया। और आपने जो बात छेड़ी आज कि हज़रत अली अलैहिस्सलाम ने जो उनका कोट आपने छेड़ा, उसके थोड़ा सा उसी को जोड़ते हुए आगे चलेंगे कि ऊपर वाला फरमाता है कि इंसान से कि तू वो करता है जो तू चाहता है, लेकिन होता वो है जो मैं चाहता हूं। मंजूर खुदा होता है। तू वो कर जो मैं चाहता हूं तो होगा वो जो तू चाहता है। तो ये बड़ा ही एक सिंपल सा कोट है, लेकिन समझने की जरूरत है। खैर नाज़रीन मोहतरम, बहुत कुछ है आज प्रोग्राम में जो आपकी नजर हम करने जा रहे हैं, लेकिन यहां पर सबसे पहले रुकते हैं एक छोटे से वक्फे के लिए। कहीं जाइएगा मत। कश्मीर, एक नाम, एक एहसास, जिसकी पहचान दिखती है पश्मीना के धागों की बारीकी में, मेहमान नवाजी के जायके में, मौसीकी की कशिश में और हर घर की हर दीवार में, जो बने हैं खैबर सीमेंट से और कश्मीर के हर जर्रे की तरह दिल से। खैबर सीमेंट, दिल से बनाओ। नाज़रीन, छोटे से वक्फे के बाद आपका फिर से इस्तकबाल इस प्रोग्राम में जिसका नाम है गुड मॉर्निंग जे&के। जी हाँ, आपका फेवरेट ब्रेकफास्ट शो। और आज हम मना रहे हैं नेशनल कैंसर अवेयरनेस डे। पूरे मुल्क में मनाया जा रहा है। छोटी मोटी तकरीबें हमारे कश्मीर में भी हो रही हैं। इस हवाले से बहुत सारी बातें करेंगे आज के मेहमान से, लेकिन यहाँ बहुत ही एक प्यारा सा नगमा हमने तैयार रखा है आपके लिए। ये प्यारा सा खूबसूरत सा नगमा शाज़िया बशीर की आवाज में ये रहा।
नाज़रीन मोहतरम तुहंद बे एक लट खर मकदम प्रोग्रामस में नाव गुड मॉर्निंग JNK तुम वो ये डल शाजिया बशीर हटो सी बात हालांकि शाजिया बशीर पान ये मॉडल तो नाज़रीन मोहतरम आज कत करान नेशनल कैंसर अवेयरनेस डे मुतलिक तो अत टॉपिकस पे कत कर खतर अत मौजूस पे कत कर खतर साल अनमत आज स्टूडियोस मज प्रोफेसर डॉक्टर निसार अहमद वानी साहब यम ऑनको सर्जन डॉक्टर साहब तुहद सठा सठा इस्तकबाल डॉक्टर साहब आज खास दह ये पे कत करो आज मौजू सह कैंसर अत मोहलक बेमारी ये हालांकि वन मज वारिया केसेस कैंसर ब्रोह तमाम गिने चुने केसेस कैंसर मगर वन वारिया ज्यादा केसेस मगर सान प्रोग्राम फॉर्मेट थोड़ा आगाज मज कह पर्सनल सवाल पृछान तम पे मौजूस कुन पकान मगर बह हुमैरा कर आगाज मज शुरुआत। बहुत बहुत शुक्रिया जी हुमैरा। जी डॉक्टर निसार साहब सबसे पहले हमें ये बताइएगा कि आप कहाँ से हैं, आप रहते कहाँ पर हैं और अपनी तालीम और तरबियत के हवाले से बताइएगा कहाँ से हासिल किया आपने। बेटा आजकल तो श्रीनगर पीरबाग श्रीनगर अच्छा मगर असली बह जालगाम इस्लामाबाद है। अच्छा अच्छा मे इब्तदाई तालीम तक गई जालगामस मज पे कोर डिग्री कॉलेज इस्लामाबाद मज अच्छा तम पे लगुस बह सिलेक्ट MBBS खतर आज बह श्रीनगर कोर मे MBBS 1971 पे 76 मज कोर पास पे सो MBBS पास कर तम पे कोर मे MS जनरल सर्जरी मज ठीक मेडिकल कॉलेज श्रीनगर मज कश्मीर यूनिवर्सिटी सो कोर 85 मज ओके पे अपॉइंट गोस रजिस्ट्रार गो पे बनो लेक्चरर
تو مے سٹاف شوق کہ بہ کرہا یہ کھانا تہ کینسر سرجن تس کلس کی ٹرینڈ کینسر سرجن تس کلس کی مے کافی شوق کہ بہ کرہا ات مز یہ ٹریننگ بہ کرہا پور ات مز مہارت حاصل تو یمن لکن بکار گھت تم لکن ما بکار بہ چونکہ عام طور لوگ گھان چندی گڑھ دہلی بمبے باقی باقی جائن علاج خاطر خاص کر سرجری خاطر بڑا تنگ تو پتہ گوس بہ بامبے ٹاٹا میموریل ہاسپٹل زن ہندوستان من ساروی نش مشہور ہاسپٹل ات مز کینسرس مز تو تت کر مے ٹریننگ ہز فیلوشپ کر مے تت تمہ پتہ بہ بی واپس تو کور مے بی جوائن پنہ ڈیوٹی سس 1995 پہ 2012 تام سس بہ میڈیکل کالجس مز وارہن پوسٹن پہ تو مے کر تت اس کران بہ زیادہ صرف کینسر سرجری زیادہ ٹھیک لا تعداد کینسر سرجری. ڈاکٹر صاحب یہ ڈاکٹر بننک مطلب یہ شوق یہ شوق یہ کمپلشن فرام فیملی یل بہ تریم ژوٗرمہِ پوٗنٛژمہِ پران تن پہ مے شوق کہ بہ ڈاکٹر. ماشاء اللہ تو سہ گو مکمل تو فائنلی کینسر سوسائٹی ہند فاؤنڈر ممبر چھو تھی. ازیک دہ خاص دہ اس تھوڑا سا گۄڈٕ تۄہہِ نِش زانُن کہ کیا کیُتھ کران یہ سوسائٹی کت پٲٹھۍ چھِ کٲم کران تہٕ کیا چھُ یِہُنٛد رول. یتھ سوسائٹی بنے 1999 مارچ 99 مز بنے یہ سوسائٹی. ات مز کی ڈاکٹر تہ ڈاکٹر نبر تہ بیوروکریٹ تہ ات مز بزنس مین تہ ات مز وکیل صاحب تہ باقی تہ سارے کور ات مز پہل کہ اسا بناو اک سوسائٹی یس زن ان غریب بیمارن یم کینسر ول بیمار یمن کن قسم رفاقت کران سہ تشخیصس مز سہ ڈائگنوسس مز سہ ٹریٹمنٹس مز چونکہ عام طور پر اینٹی کینسر ڈرگ واریاہ درٛوٚگۍ بیٚیہِ ٲسۍ سٲری ایویلیبل آسان کہین تہ لہذا تمہِ ساتہٕ کوٚر اسہِ صحیح کہ نسا أسۍ کرہو یہِ کٲم کہ أسۍ ہٮ۪کہو یِمن لُکن امہِ کینسر سوسایٹی ہٕنٛدِ طرفہٕ معاونت کٔرِتھ یُتھ نہٕ یِمن امہِ دادِ گژھن نہٕ مارٕنۍ یِم امہِ حسابہٕ امہِ خٲطرٕ پونٛسہٕ خٲطرٕ یا امہِ دوا خٲطرٕ کینٛہہ تہِ یِم خاص کر یِم غریٖب طبقہٕ چھِ نمبر اکھ. بیٚیہِ اویرنس کرٕنۍ لُکن منٛز پبلکس منٛز ٲس نہٕ اویرنس کینسرٕچ. نمبر 3 اویرنس پتہ ات کم پریڈسپوزنگ ات مجھ عام مطلب سگریٹ سموکنگ باقی باقی چیز ات خلاف لوگ اس جنگ تقریباً 10-15 ورین مختلف پروگرامن من سگریٹ سموکنگ یا باقی باقی چیز لائف سٹائل ماڈیفکیشن تمہ خاطر. ژوٗرِم اوس اَسہِ خیال کہ اس بناو اکھ کینسر ہاسپٹل ییٚتہِ زن اسہِ لُکن کینسرس بیمارن آپریشن تہِ کرنے تمن پتہ ٹریٹمنٹ تہِ دِنہٕ تہٕ باقی چیز تشخیص تہِ کرنے تہٕ آؤٹ ڈور تہِ کرنے. بیٚیہِ اوس اَسہِ خیال کہ اگر امہِ سۭتۍ گژھِ تھوڑا رِسرچ اگر گژھِ چونکہ روز کنفاینڈ ٹو اوور کٔشیٖرِ منٛزٕے یوت چونکہ اسہِ چھُ تھوڑا ڈفرنٹ بہٕ کرو تتھ پٮ۪ٹھ کرو پتہٕ أسۍ کتھ سون ییٚتیُک کینسر یہِ چھُ ڈفرنٹ فرام ریسٹ آف انڈیا. So we wanted our own way of doing it and we could formulate a strategy and we could formulate the treatment protocols یم سن لکن benefit. سر چونکہ اس آز اویرنس متعلق کت کران اس ونتو کہ اویرنس کرت کیژا مدد ملان یس یہ پرابلم یہ ڈیل کرنس من بیٚیہِ أزکہِ دۄہ کیازِ چھِ أسۍ یہِ اوبزرو کران ات پٔتھۍ کِنۍ کیٛاہ ہسٹورِکل بیک گراؤنڈ چھُ. ہسٹورِکل بیک گراؤنڈ چھُ کہ یہ اوس 2014 من ڈاکٹر ہرش وردھن منسٹر آف ہیلتھ تمن آو یہ خیال کتن چونکہ یہ 7 نومبر ام دہ میڈم کوری برتھ ڈے تو اتھ دہ برتھ ڈے کس پہ تھو تمو کہ کرو کتن کینسر اویئرنیس ڈے نیشنل کینسر اویئرنیس ڈے تن پہ منانے پریت ورس 7 نومبر ایز نیشنل کینسر اویئرنیس ڈے. بہت کرو عرض تھی عام لکن کہ دپان آئیز کین ناٹ سی وٹ مائنڈ ڈز ناٹ نو. یوتان انسانس تعلیم پتہ تمس نالیج کن چیز سہ کیا وچ سہ کیا سمجھ. اویئرنس بڑ امپارٹنس پرٹیکولرلی یتھ بیمار مز کہ یوت ارلی یہ
جلدی ڈائگنوس میں ڈائگنوس گژھِ تیوٗت گژھِ ٹریٹمنٹ تہِ کمپلیٹ تیوٗت چھُ لایف ایکسپیکٹنسی تہِ اصل گژھان حظ تیوٗت چھُ زیادٕ کالس انسان زندٕ ہٮ۪کان روٗزِتھ یا کٲنٛسہِ چھُ لایف لانگ روزان یوٗت اتھ لیٹ گژھان چھُ ڈایگنوسِس کینسرس پتہٕ چھُ ٹریٹمنٹ تہِ گژھان کاسٹلی تہٕ پونٛسہٕ لگان زیادٕ تہٕ رِزلٹ چھُنہٕ زیادٕ اصل روزان حظ کِہیٖنۍ تہِ لہذا چھُ اوتانٕکۍ اویرنس آسہِ لُکن منٛز تِم ما یِن برونٛہہ کُن حظ عام طور لُکن چھنہٕ پتہ کیازِ چھِ کینسر گوٚو تہِ کیٛاہ پتہٕ اتھ کیٛاہ ساینس سمٹمز چھِ اتھ کیٛاہ ٹریٹمنٹ چھُ تہٕ بیٚیہِ بوزان چھِ کتھ امہِ سۭتۍ چھُ لُکن عام طور پٲٹھۍ وٕچھمُت أسۍ یہِ چھُ انسانس سایکولجکلی تہِ کران ڈسٹرب سوشلی تہِ کران ڈسٹرب سورُے خاندانس چھُ گژھان کیازِ بیٚیہِ چھِ ماتم ہیوٗ پیٚوان سارنٕے کینسرُک ناوٕے ہوت بوٗزِتھ حظ تہٕ یہِ چھُ لہذا یِمن لُکن نِش واتن سا اتھ ہسا چھُ علاج اگر یہِ برونٛٹھٕے ڈایگنوز گژھِ اتھ ہسا چھُ علاج ٹھیٖک پٲٹھۍ امہِ سۭتۍ ہسا بنہِ لایف بنہِ ایٖزی تہٕ بٮ۪مار ہیٚکہِ واریاہس کالس زندٕ روٗزِتھ یہِ گژھِ. ڈاکٹر صٲب أزکہِ دۄہ یُس یہِ أسۍ دۄہ مناوان چھِ ییٚمہِ دۄہ کیٛاہ چھُ تُہۍ کران خاص طور تاکہِ لُکن تانۍ واتہِ یہِ شیٚچھ کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ امہِ بٮ۪مارِ نِش بٔچِتھ کم اقدامات پزن اسہِ کرٕنۍ تہٕ کر پزِ اسہِ پننس متعلق سونچُن کہِ نہ مےٚ ما پزِ گژھُن ڈاکٹرس مےٚ ما پزِ ہاوُن. وٕچھو بہٕ کرٕ عرض یتھ منٛز یِتھٕے پٲٹھۍ چھِ أسۍ کران ٹی وی پروگرام چھِ أسۍ کران پیپرس منٛز چھِ کران پرنٹ میڈیاہس منٛز چھِ یِوان گروپ ڈسکشن چھِ گژھان بیٚیہِ چھِ أسۍ اویرنیس کران ؤرکِس ؤرِس حظ تھرٛوٗ آوُٹ دَ یِیَر أسۍ چھِ گژھان سکوٗلن منٛز أسۍ چھِ گژھان کالجن منٛز أسۍ چھِ گژھان یونیورسٹین منٛز ریسنٹلی کٔر اَسہِ کشمیٖر یونیورسٹی منٛز اکھ پروگرام کوٚر سکاسٹس منٛز شیرِ کشمیٖر یونیورسٹی منٛز برٛیسٹ کینسرس مُتعلق امہِ پتہٕ چھُ اَسہِ نیکسٹ پروگرام چھُ اَسہِ کرُن ژارِ شریٖف ڈی کالجس منٛز وی وانٹ ٹُو گو أسۍ چھِ یژھان کہِ أسۍ گژھٕ ہاو پرٛٮ۪تھ کُنہِ گامس منٛز أسۍ گژھٕ ہاو پرٛٮ۪تھ کُنہِ کٔرمہِ چھِ شہرس منٛز أسۍ گژھٕ ہاو پرٛٮ۪تھ کُنہِ قصبس منٛز تاکہِ یہِ پیغام واتہِ ہا لُکن نِش تہٕ یِم تِہنٛدۍ بچہِ یِم سکوٗلن منٛز پران چھِ کالجن منٛز تِم گژھن پنُن گرٕ تِم پننِس ہمسایس پننِس رشتہٕ دارس پننِس محلس منٛز تِم پھہلایَن یہِ کتھ اہن سا یِتھ پٲٹھۍ چھُ یہِ دود یِتھ پٲٹھۍ چھُ طریٖقے علاج یِتھ پٲٹھۍ چھُ باقٕے چیٖز. سر یہ کہنا بالکل بھی غلط نہیں ہے کہ یہ جو بیماری ہے یہ ایک طرح کی وبا بن چکی ہے. اگر ہم صرف اپنے دیش کے بارے میں بات کریں تو ہر سال 10-15 لاکھ لوگوں کو یہ بیماری ہو جاتی ہے جن میں سے 50% جو لوگ ہیں وہ مر جاتے ہیں اس بیماری کے کارن. ہمیں بتائیے گا اس کے پیچھے کیا وجوہات ہو سکتے ہیں. از دس بیکاز آف اگنورینس؟ اگنورینس سورُے حظ کینٛہہ جی ڈِزیٖز چھِ سۄ یُس کینسر ڈِزیٖز حظ چھِ بیسِکلی چھِ سون جسم بنیومُت یہِ چھُ بنیومُت سیلن ہُنٛد حظ یِتھ پٲٹھۍ اکھ مکان بناوان چھُ سیرٮ۪ن ہُنٛد یہِ چھُ بناوان میٚژِ ہُنٛد یہِ چھُ بناوان چھِ حظ شِشتُرُک اَتھ چھِ لاگان أسۍ باراہ چیٖز یِتھٕے پٲٹھۍ چھِ ڈِفرنٹ ٹایپٕس آف سیلٕز سٲنِس گامس سٲنِس جسمس منٛز حظ. یِم سیلہٕ یِم چھِ آسان یِم چھِ ییٚلہِ یِم نمبرس منٛز تعدادس منٛز بڑان چھِ تہٕ یِمن چھُ آسان اکھ خاص أکِس خاص ربطس تتھ چھِ آسان یِم تیٖژ زیادٕ تہِ چھنہٕ بنان تیٖژ زیادٕ چھنہٕ بجہِ تہِ گژھان تہِ اتھ چھُ کانٛہہ خاص مقدار حظ روزان کانٛہہ کنٹرول چھُ اتھ روزان حظ. کُنہِ ساتہٕ چھُ بِکاز آف کینٛہہ تہِ ریٖزنو موٗجوٗب یِم زن انہیرنٹ آسن اَدٕ ایٚنوارمنٹل فیکٹٲرٕس آسان چھِ باقٕے فیکٹٲرٕس چھِ آسان تمہِ سۭتۍ چھِ ذیل کانٛہہ سیل چھِ گژھان بنان ابنارمل حظ. یہِ ایبنارمل سیل ییٚلہِ بنان چھِ یہِ چھِ بنان آٹونامس حظ. یہِ چھنہٕ بوزان پننہِ جسمُک کینٛہہ تہِ یہِ چھُ گژھان ڈِوایڈ کران تہٕ یہِ چھُ بڑان ییٚلہِ بڑان چھُ اتھ چھُ بنان اتھ گوٚچھُ اتھ گوٚچھس چھُ بنان ہسا یہِ چھُ ٹیوٗمر حظ گژھان. اتھ ٹیوٗمرس چھُ آسان یِمن ٹیوٗمر سیلن چھُ آسان اکھ خاص خصوٗصیت سۭتۍ اکھ چھُ ییٚمِس یُس یہِ اتھ أنٛدۍ پوٚک چھُ یہِ چھُ اتھ یہِ ژاپان حظ یہِ چھُ ژاپان اتھ تہِ. بیٚیہِ چھُ نمبر 2 یِمن ٹیوٗمر سیلن یِم چھِ گژھان بٕلڈٕ کِنۍ لِمفیٹِک ویسلو کِنہِ جسمٕکٮ۪ن باقین سیلن ادرس میٹاسٹیسِس ونان چھِ. ییٚلہِ یہِ ٹیوٗمر چھُ آسان أکسٕے جایہِ یہِ چھُنہٕ آسان یِم آرگن نٮ۪بر درٛامُت کِہینۍ تہِ یہِ چھُ آسان لوکلایزٕڈ. ییٚمہِ ساتہٕ اَتہِ نٮ۪بر درٛاو وۄنۍ گٔے میٹاسٹیسِس چھِ بنان پتہٕ جنرلایزٕڈ ڈِزیٖز میٹاسٹیٹِک ڈِزیٖز. لہذا یوٗت أرلی أسۍ یہِ رٹہون تیوٗت چھُ روزان بہتر بٮ۪مار سٕنٛدِ خٲطرٕ. علاج تہِ گژھُن چھُ ٹھیٖک پٲٹھۍ تہٕ باقٕے چھِ ٹھیٖک تِم چھِ لایف ایکسپیکٹنسی گژھان ٹھیٖک سِمٹم فرٛی روزان زیادٕ کالس ڈِزیٖز فرٛی سٔروایوَل چھُ. ڈاکٹر صٲب پروگرام کِس آغاز منٛز ووٚنوٕ تۄہہِ کہِ ییٚتیُک یُس کینسر چھُ سُہ چھُ مُلکہٕ کیو باقیو حِصو نِش الگ. یہِ کیٛاہ ووٚنوٕ تۄہہِ؟ بہٕ کرٕ تۄہہِ عرض یِتھ پٲٹھۍ اگر تُہۍ
یہ پٲٹھۍ وَنہٕ بہٕ تۄہہِ یُس کٔشیٖر چھِ نہ حظ یہِ چھِ باؤنڈڈ آن آل سائڈس بالس مزس وادی جیوگرافکلی سپریٹ فرام ریسٹ آف د کنٹری یتک آب و ہوا ڈفرنٹ فرام ریسٹ آف د کنٹری ویدر ڈفرنٹ رہن سہن ڈفرنٹ وتھن بہن ڈفرنٹ کھین چین ڈفرنٹ تو انوائرمنٹ ڈفرنٹ عام طور اگر تھی ونو بہ تہ فرض کریں اگر باقی ریسٹ آف ہندوستان نمون پن ملک نمو یت ملکس من ریسٹ آف انڈیا من سارے نش عام کینسر سہ ٲسُک کینسر بالکل مگر من ہارڈلی تم کھانا پیشنٹ یمس زن ٲسُک کینسر بالکل مردن من تو زنان من آؤٹ سائڈ انڈیا مور دین 50% کینسر سہ ٲسُک کینسر ادیا وٹھن ہند ادیا مازبر ہند ادیا زی ہند ادیا ٹانسل ادیا تعلق زیادہ مگر وجہ تم تموک ژاپان تم تموک کھوان تم تموک لاگان تم نشتہ مز کران استعمال بُٹھ تہ کران استعمال تت یہ زیادہ اگر تھی مز وچھو یہ سارے زیادہ اگر جمع کرو میادک تو خوراک بت نالہ ہند کینسر زیادہ اگر کن بناو نت ونکس یہ لنگ کینسر زیادہ مردن مز زنان من بریسٹ کینسر زیادہ یہ کینسر زیادہ کی بیان یہ بچہ دون ون مثال تک سروکس سروکل کینسر واریاہ کامن ریسٹ آف د انڈیا مز مگر یہ وچان ریئر واریاہ کم یہ کینسر تو لہذا یہ فرق نبر تہ عام کینسر مز زن کامن کینسر تر من ٲسُک اپر ایروڈس تم یت من ہوٹ أندرم ہوٹ یا ہیرم پارٹ کتن چھاتہ ہند یہ تو بیٚیہِ نشتہ ہند اندر کن امیک کینسر زیادہ کامن نبر یہ کم سٹھا شکریہ ڈاکٹر صاحب امہ حوالہ کت کرنے پہ مے بیاکھ سوال ذہنس میں بہت پرژھن مگر تمہ برو جی ڈاکٹر صاحب اس موضوع کے حوالے سے ہم آگے چل کر اور بھی باتیں کریں گے لیکن ناظرین یہاں پہ ہمیں رکنا پڑ رہا ہے ایک چھوٹے سے وقفے کے لیے. آپ دیکھتے رہے اپنا من پسند پروگرام گڈ مارننگ JNK کے وقفے کے اس پار آپ تک پہنچائیں گے اخبارات کی سرخیاں. ویل بی رائٹ بیک. لوگوں کے پرزور اصرار پر وردان IVF سینٹر مگرمل باغ سری نگر ایک بار پھر 1 نومبر سے 10 نومبر تک فری کنسلٹیشن کیمپ منعقد کر رہا ہے جہاں پر ان تمام بے اولاد جوڑوں کی فری کنسلٹیشن کی جائے گی جو اولاد کی خوشی کے لیے ترس رہے ہیں. یاد رہے وردان IVF سینٹر پچھلے 3 سالوں سے وادی کشمیر میں بے اولاد لوگوں کے گھروں میں اولاد کی خوشی کا چراغ روشن کر رہے ہیں جو کہ وردان کے ڈائریکٹر ڈاکٹر وریش کی قابلیت تجربہ اور ان کے ڈاکٹروں کی ٹیم کی بدولت ممکن ہو رہا ہے. اگر آپ بھی اولاد کی خوشی کے لیے ترس رہے ہیں تو 1 نومبر سے 10 نومبر تک اس فری کنسلٹیشن کیمپ میں آ کر اپنا چیک اپ کرائیں. اپوائنٹمنٹ کے لیے رابطہ کریں 6005944300. کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے اس کے ہر گوشے میں اس کے ہر پہلو میں. کبھی یہ جھلکتی ہے پشمینہ کے دھاگوں کی باریکی میں تو کبھی مہمان نوازی کے ذائقے میں. یہی پہچان ہے یہاں کے کاریگروں کے جادو میں موسیقی کی کشش میں محبت کی گرماہٹ لیے کہنے کے رنگ میں. اور یہی پہچان ہے یہاں کے ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے. کشمیر کے ہر ذرے کی طرح دل سے. خیبر سیمنٹ دل سے بناؤ. ناظرین محترم وقف پتہ تہد بی خیر مقدم پروگرام یتھ ناو گڈ مارننگ JNK. ناظرین ازیک شمار سپانسر آمت کرنے کینسر سوسائٹی آف کشمیر کی طرف. جی ہاں ناظرین آج کا پروگرام ہم آپ تک پہنچا پا رہے ہیں کینسر سوسائٹی کی وسادت سے. اب اخبارات کی سرخیاں جیسا کہ آپ جانتے ہیں اس میں
अखबारों की सुर्खियां हम अब तक पहुंचाते हैं और हुमैरा ने ऑलरेडी आपसे वादा किया था कि वक्फे के उस पार हम सुर्खियां लेकर आएंगे। तो पहला मेरे हाथ में रोजनामा, उर्दू रोजनामा है। इसकी खबर 55 सरकारी मुलाजमीन नौकरी से बरतरफ, LG। जी मेरे पास है उर्दू रोजनामा, इस पे खबर शाया हुई है। चीफ सेक्रेटरी ने जम्मू कश्मीर यूनिवर्सिटी में जल जीवन मिशन की अमलावरी का जायजा लिया। जी मेरे हाथ में एक अंग्रेजी रोजनामा और इसकी खबर, सेंट्रल लॉन्चेस भारत आटा एट सब्सिडाइज्ड रेट्स ऑफ ₹27.50 पर kg टू गिव रिलीफ टू कंज्यूमर्स। जी अगली सुर्खी अंग्रेजी रोजनामे से, अमरनाथ केव श्राइन गेट्स मोटरेबल रोड, दैट्स अ गुड न्यूज। जी अमरनाथ जो श्राइन तक मोटरेबल रोड का जो जिक्र किया, हालांकि वो पहाड़ियां इतनी खतरनाक हैं, वहां पर मोटरेबल रोड अब बनी है, ये एक बहुत बड़ी अचीवमेंट है और ये रोड जो है ये काफी मदद देगी हमारे श्रद्धालुओं को उस पवित्र गुफा तक पहुंचने के लिए। और अगला रोजनामा मेरे हाथ में, ये अंग्रेजी रोजनामा, और लिखते हैं PM मोदी डिस्कस इजराइल पैलेस्टीन कॉन्फ्लिक्ट विद ईरानियन प्रेसिडेंट। और इसी अखबार से एक और खबर, महाराष्ट्र CM एकनाथ शिंदे कॉल्स ऑन LG। जी अगली सुर्खी उर्दू रोजनामे से, वादी में नाजायज तरीके से बिजली इस्तेमाल करने की इजाजत नहीं होगी, खिलाफ वर्जी करने वाले सार्फिन के खिलाफ कार्रवाई होगी, महकमा बिजली। जी मेरे हाथ में आखिरी रोजनामा, ये उर्दू रोजनामा, और लिखते हैं लोकसभा इंतखाबात 2024 की तैयारियां, 12 नोडल अफसरान की तकर्री, इलेक्शन कमीशन की हिदायत के बाद जम्मू कश्मीर इंतजामिया का ये कदम। जी मेरे पास है आखिरी अंग्रेजी रोजनामा, इस पे खबर शाया हुई है। एडॉप्शन ऑफ कंपोस्टिंग, मल्चिंग एंड फिलिंग ऑफ लो लाइंग एरियाज by leaves spread over large areas can reduce harmful effects of leaf burning in Kashmir। जी तो नाज़रीन मोहतरम, इसके साथ हमारे अखबारों की सुर्खियां मुकम्मल हुई। और अगर आप और भी इन अखबारों की सुर्खियों के मतलब डिटेल चाहते हैं तो आपको अखबार खरीदना होगा और उसे पढ़कर आपको पता चलेगा कि मजीद इस पर क्या लिखा है। हमारे प्रोग्राम का वक्त जरा मुख्तसर सा होता है, तो हमारे पास बहुत ज़्यादा वक्त नहीं होता कि हम तफसीलन इन खबरों को आप तक पहुँचाएँ। बात हो रही है आज के हमारे मेहमान से। जी हाँ, आज के हमारे इस प्रोग्राम की जीनत बनकर बैठे हैं प्रोफेसर डॉक्टर निसार अहमद वानी साहब, जो कि एक ऑन्को सर्जन है, और उनसे हम बात कर रहे हैं आज के दिन के हवाले से, जो कि नेशनल कैंसर अवेयरनेस डे है, उस पर हम बात करें। डॉक्टर साहब, तो एक और जिक्र कि मुल्कस मज हिंदुस्तानस मज मुख्तलिफ कैंसर्स ज्यादा लाभ निवान सानी कशीर मज कैंसर्स वारिया ज्यादा, यथ मज म्यादुक इसोफेगस यानी बतनाल हुंद ज्यादा लंग्स ते बे ब्रेस्ट कैंसर, अमिक वजह क्या है? आम तौर पर कैंसर अत हेको खास अख वजह वजह कहें सब जेनेटिक प्रिडिस्पोजिशन पे एनवायरमेंटल फैक्टर्स तम पे पे असर, मगर हेको न खास लंग्स लंग कैंसर अत मज पता कि कह सिगरेट चेतन, कह जजीर चेतन तमोक, कह बेकुन तरीके इस्तेमाल, तो लंग कैंसर अत डिफरेंट बात। इस पे अदर पुलेंट्स तम जन मुजर सेहत पुलेंट सैंस एटमॉस्फेयरस तम लंग कैंसर। मगर अगर तुम वन मे ब्रेस्ट कैंसरस मुतलिक अत क्या वजूहत ब्रेस्ट कैंसर हेरिडिटरी अर्बन फैमिली ब्रेस्ट कैंसर सह 5% तान ज्यादा खुद ज्यादा, तम अलाव सह कम वाकई ब्रेस्ट कैंसर पेशेंट तिमन हेकान कह पिन पे खास वजह कह, मगर अत ब्रेस्ट कैंसरस एसोसिएशन कह मतलब ये मज हायर्स मतलब फर्ज करें तुम वन बह आम तौर वुचनोमुत यम जन लेट मैरेज करान आफ्टर द एज ऑफ 30 वरी पत, या यमन गोडनुक बच बनान 30 वरी पत 5 वरी पत बनान तिमन ज्यादा ब्रेस्ट कैंसर जन बनस्बत के आम जनान जन ब्रोह करान खानदार ब्रोह गसान बच बड़े बनान लेट मैरिज लेट मैरिज लेट फर्स्ट चाइल्ड वजह। नंबर 2 वजह ब्रेस्ट फीडिंग
تم بریسٹ فیڈ کران تم گھان کم ایز نمبر 3 ات مجھ تم زنانہ یم زن 50 ؤری پتہ زیادہ ویٹ گھان گین اوور ویٹ گھان زیادہ آسان تم گھان زیادہ ایز کمپیئر ٹو عام لکن تمہ علاوہ تہ بیٚیہِ قصبن یم زن ہارمون رِپلیسمنٹ ونان زن یوجولی زنان کھیٚوان آفٹر د مینوپاز مینسٹرل سٹاپ گژھان تمہِ پتہٕ کھیٚوان تم دوا پھٔلِتھ تم کینٛژو سمپٹمو خٲطرٕ اگر تم زیادٕ کالس کنٹِنیوسلی کھیٚن تتھ منٛز تہِ چھُ تھوڑا رِسک گژھان حظ زیادٕ گژھان نلہِ پیلیٹِو مگر یہ ترامس نہٕ کٕہٕنۍ بچہِ تہِ چھُ آسان حظ تمن چھُ آسان کمپیریٹِولی زیادٕ چانس یمن لیڈیزن ماس یا ماجہِ یا بیٚنہِ کینسر چھُ آسان تم تہِ چھِ آسان ایٹ ہاے رِسک یہ چھُنہٕ تمن تہِ گژھِ نہ رِسک چھُ گژھان تھوڑا زیادٕ پہنتھ یم چھِ کینٛہہ فیکٹٲرٕس یم زن کیٛازِ چھِ اَسہِ مد نظر چھِ آسان تھاوٕنۍ حظ. ڈاکٹر صٲب تۄہہِ کوٚروٕ ذِکر کہِ ارلی ڈِٹیکشن ہسا چھُ دادِ خٲطرٕ واریاہ ضروٗری تہٕ تیٚلہِ ہٮ۪کو أسۍ پوٗرٕ علاج اتھ واتنٲوِتھ تہِ أکِس اِنسان سٕنٛز لایف ہٮ۪کہِ ایٖزی گٔژھِتھ تہِ لایف ایکسپٹ یُس نہٕ تٔمۍ سُنٛد لایف سپین چھُ سُہ ہٮ۪کہِ بٔڑِتھ. یُس تۄہہِ کتھ کٔروٕ برٛیسٹ کینسرٕچ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کیٛاہ پزِ کرُن اگر خۄدا نخواستہٕ کٲنٛسہِ یُتھ کینٛہہ مسلہٕ آسہِ تہِ تٔمِس کتہِ ننہِ کہِ مےٚ چھُ بیسکلی چھُ ڈایگنوز کران پیشنٹٕے اگر تُہۍ پوٚز بوٗزِو چوٗنٛکہِ یہِ چھُ اکھ کھٔٹِکھ آرگنس یہِ چھُنہٕ بوزنہٕ یِوان کینٛہہ حظ خاص کر سٲنِس ماحولس منٛز چھِ بالکُلٕے اتھ پردٕ لہذا یہ بٮ۪مار پانہٕ ہیٚکہِ کٔرِتھ ڈایگنوز حظ اگر أمِس ماجہِ بیٚنہِ پتہ آسہِ کہِ اگر مےٚ یتھ بچس منٛز یتھ پننِس بیسٹس منٛز ٲس یہِ بالکل ٹھیٖک مگر وۄنۍ چھِ اتھ منٛز مےٚ باسان کُنہِ جایہِ ییٚمہِ ساتہٕ مےٚ یہِ سوم ہیوٗ رسکن تہٕ اتھ منٛز باسے مےٚ ٲنٹ یہِ ٲنٹ چھُ وٕچھِنۍ أمِس یہِ کمہِ قٕسمٕچ چھُ وٕچھِنۍ یہِ ما ٲس برونٛہہ یہ درٛاو نا نوٚو اکھ چیٖز اچانک گٔے ٲنٹ گٔے پٲدٕ یہِ ٲنٹ کۭژاہ بٔڑ چھِ أمِس چھُ وٕچھُن یہِ ٲنٹ چھِ یہِ کیازِ درٛایہِ یہِ ہیٚکہِ اکھ کینسر یہِ ہیٚکہِ ٲسِتھ کینسر ضروٗری چھُنہٕ سارے باسن کینسرٕے مگر ہیٚکہِ ٲسِتھ یہِ کینسر بہٕ گژھا کٲنٛسہِ ڈاکٹرس نِش یہِ گژھِ ڈاکٹرس نِش ڈاکٹر کرِ پننہِ حساب أمِس تشخیٖص ہے أمِس ہسا مےٚ چھُ ٲنٹ کتٮ۪ن چھِ یہِ کرِ پننہِ حساب ٹیسٹ یہِ وَنہِ ٹیسٹ اتھ چھِ 2 ٹیسٹ 2 ٹیسٹ یِوان کرنہٕ الٹرا ساوُنڈ چھُ یِوان کرنہٕ میموگرام چھُ یِوان کرنہٕ FNAC فاینل سپیسٹالجس منٛز چھِ سُہ چھُ بڑٕ معموٗلی ٹیسٹ سُہ زیادٕ تیوٗت آسان مُشکل ٹیسٹ وستا کانٛہہ تہِ اتھ منٛز چھُنہٕ کانٛہہ یا وۄنۍ چھِ کران آز کل ڈِڈل بایاپسی کران ٹوٗکر بایاپسی کران چھِ ییٚمہِ سۭتۍ ننان چھُ 99% دود کیٛاہ چھُ ییٚمہِ ساتہٕ اگر یہِ درٛاو کینسر اتھ چھُ تمہِ پتہٕ تہِ بیٚیہِ 1-2 ٹیسٹ پیٚوان کرٕنۍ تہٕ تمہِ پتہٕ چھُ اتھ ٹریٹمنٹ یِوان کرنہٕ حظ مگر بیسکلی گژھِ آسُن أمِس لیڈی پتہ مےٚ کیٛاہ چھِ برٛیسٹ کینسرٕکۍ کیٛاہ سمپٹمز چھِ اتھ کم حساب چھِ عام طور چھُ برٛیسٹ کینسرس منٛز یِوان انسان چھُ وٕچھان ٲنٹ آسان چھِ منٛز مگر کُنہِ ساتہٕ آسہِ ٲنٹ ٲسِتھ کَسس منٛز تہِ حظ تتھ چھِ 2 وجہ اکھ چھُ یہِ کینسر پھٔہلان گۄڈٕنیتھ کَسس منٛز حظ تمہِ طرفہٕ کِس کَسس منٛز نمبر 2 چھُ کُنہِ ساتہٕ چھُ یُس برٛیسٹ چھُ آسان امیُک تھوڑا پارٹ چھُ آسان کَسس کُن کَسن أتھۍ کُن تہِ حظ یتھ ایکزلا ونان یتھ آرم پِٹ ونان چھِ أسۍ کَس اتھ منٛز آسان لہذا چھِ ہٮ۪کان اَتہِ تہِ ٲنٹ ٲسِتھ یا تِمن چھِ ونان أسۍ لِف نوڈ یِم اتھ منٛز آسان چھِ یوٚت یہِ پھٔہلان چھُ توٚت اوے چھُ آسان کَسس منٛز تہِ نمبر 3 چھُ آسان یُس یہِ ٹیوٚنٛڈ چھُ آسان یہِ چھُ گژھان یا اندر کُن یا چھُ گژھان أتھۍ سایڈس کُن یپٲرۍ کینسر چھُ حظ یہِ چھُ گژھان اکھ اِنوٲٹ گژھان چھُ یا رِٹریکٹ گژھان چھُ تٔتھۍ سایڈس یا اتھ ٹیٚنٛڈِس أنٛدۍ پٔکۍ چھُ گژھان اتھ گژھان چھُ زخم گژھان پٮ۪ٹھ کِنۍ حظ سُہ زخم چھُنہٕ گژھان ہیٖل کِہینۍ تہِ یہِ تہِ ہیٚکہِ اکھ برٛیسٹ کینسرٕچ اکھ علامت ٲسِتھ نمبر 4 ہیٚکہِ برٛیسٹس پتہٕ یُس پٮ۪ٹھ مسلہٕ چھُ آسان یہِ چھُ گژھان رنٛگس گژھان چینج کُنہِ ساتہٕ لاجہِ گژھان کُنہِ ساتہٕ گژھان چھُ وۄزُل ہیوٗ تتھ چھِ ونان أسۍ انفلمیٹری برٛیسٹ کینسر سُہ تہِ چھُ اکھ برٛیسٹ کینسرُک ٹایپ مگر سُہ چھُنہٕ آسان سُہ عام لُکن روزان خیال شاید چھُ یہِ انفیکشن مگر چھُ آسان کینسر ونتو اس کی برسٹ کینسر کے کتنے سٹیجز ہے کیا یہ کیوریبل ہے برسٹ کینسر چھُ کیوریبل ان ارلی سٹیجز أسۍ چھُ یِتھ پٲٹھۍ چھِ 5 سٹیج یِوان مگر أسۍ چھِ ونان عام
استاس مز پہ ٹریٹمنٹ ات کران ترے بناون حض اکھ گو ارلی سٹیج بریسٹ کینسر اس زن کنفائنڈ زن آسہِ بالکل بیبہِ منٛزٕے بیمہِ منٛز نٮ۪بر آسہِ نہٕ وُنہِ درٛامُت یہِ کِہیٖنۍ تہِ پٲٹھۍ چھُ ارلی سٹیج بریسٹ کینسر یہِ چھُ آسان یہِ سینٹیمیٹر یتھ منٛز بیٛاکھ گوٚو لوکلی ایڈوانسڈ بریسٹ کینسر سُہ تہِ أتھی مگر اَتہِ چھُکھ ایڈوانس تھوڑا چھُ أمِس چھُ بڑیومُت امیُک سایز چھُکھ بوٚڑ أمِس چھُ تھوڑا انوالومنٹ ہیٚژمٕژ کُنہِ کُنہِ اَتھ بریسٹس منٛز تھوٚمُت کُنہِ ساتہٕ چھُ آسان اَمہِ سۭتۍ کَسَس منٛز تہِ گٔمٕژ بیٛاکھ گوٚو ایڈوانسڈ بریسٹ کینسر سُہ گوٚو یُس زن اَتہِ تہِ درٛاو کَسہٕ منٛز تہِ درٛاو یہِ ووت وۄنۍ چھاتہِ منٛز یہِ ووت وۄنۍ أڑجہِ منٛز یہِ ووت وۄنۍ یَتھ حظ جِگرس منٛز یا باقین آرگن دٮ۪ماغس منٛز ووت برینس منٛز ووت یہِ چھُ گٔے ایڈوانسڈ سٹیج بریسٹ کینسر یِمے ترٛےٚ سٹیج چھِ أسۍ دِوان ارلی سٹیج بریسٹ کینسرس منٛز چھُ ٹریٹمنٹ اتھ ٹھیٖک اتھ منٛز چھِ لایف ایکسپیکٹنسی بڑٕ اصل اسہِ تہِ چھِ پیشنٹ وٕنکیٚس تِمن 20 ؤری 25 30 ؤری تہِ گٔیہِ یِم زن بالکل زِندٕ چھِ پنٕنۍ زندگی بسر کران چھِ فٔسٹ کلاس پٲٹھۍ تہٕ اتھ چھُ علاج طریقے علاج اصل حظ بریسٹ کینسرس اگر أسۍ اتھ ونان چھِ آپریبل بریسٹ کینسر ارلی بریسٹ کینسر اتھ چھُ آپریشن یِوان کران یا چھُ پیوان بیبہِ کڑٕنۍ سٲرٕے نٮ۪بر یا چھُ پیوان اتھ تہِ أتھۍ ٲنٹ یِوان کڑنہٕ نٮ۪بر بیٚیہِ یِوان تھوڑا بیٚیہِ کڑنہٕ نٮ۪بر تہٕ بیٚیہِ چھُ یِوان کرنہٕ کَسَس آپریشن تَمہِ سۭتۍ چھُ گژھان کَتہِ چھُ کنٹرول اتھ پوٗرٕ پٲٹھۍ تَمہِ پتہٕ پیوان کٲنٛسہِ اِنسانس کیٖمو تھٔرپی کرٕنۍ یا کٲنٛسہِ پیوان چھُ ہارمون تھٔرپی تہِ کرٕنۍ مگر یُس لوکلی ایڈوانسڈ بریسٹ کینسر چھُ اتھ پیوان چھُ گۄڈٕ کیٖمو تھٔرپی دِنۍ تَمہِ پتہٕ یُس ژَمان چھُ ییٚلہِ ژَمان چھُ پتہٕ چھُس پیوان سٔرجری کرنہٕ پتہٕ چھِ وۄنۍ بیٚیہِ یِمن تھوڑا کیٖمو تھٔرپی یا یُس وۄنۍ ایڈوانسڈ بریسٹ کینسر چھُ آسان ژوٗرمِس سٹیجس پٮ۪ٹھ عام طور پر ونان چھُ تتھ تہِ چھُ ٹریٹمنٹ تتھ تہِ چھِ دِوان کیٖمو تھٔرپی دِوان چھِ انجکشن چھِ کران دوا چھِ دِوان پھٔلۍ تہِ چھِ دِوان یا ریڈیشن چھِ دِوان ییٚمہِ سۭتۍ یِم بٮ۪مار زیادٕ کالس تکلیف ورٲے دگہِ ورٲے ٹھیٖک پٲٹھۍ روزان چھِ کُنہِ ساتہٕ چھُنہٕ ہٮ۪مت ہارنٕچ چھُنہٕ ضروٗرت کِہیٖنۍ تہِ سر کیٛاہ اَسہِ چھِ ییٚتہِ سٲری یِم انفراسٹرکچر یا فیسلٹیٖز ایویلیبل کٔشیٖرِ نہ وۄنۍ چھِ کٔشیٖرِ منٛز سارے تقریٖبن انفراسٹرکچر سورُے ییٚتہِ چھِ تقریٖبن ایس ایم ایچ ایس ہاسپِٹل چھُ یا شیرِ کشمیٖر شُرس منٛز چھِ سارے آلموسٹ سارے کہِ تَتہِ چھِ سٔرجِکل آنکالجی تہِ وۄنۍ میڈِکل آنکالجی تہِ چھِ تہٕ ریڈیشن آنکالجی تہِ چھِ لیٹسٹ مِشیٖن تہِ چھِ ییٚمہِ سۭتۍ زن اِنسان مےٚ منٛز چھُنہٕ باسان لُکن زیادٕ نٮ۪بر نیرنُک ضروٗرت پگہہ پتہٕ کانٛہہ پننہِ مرضی سُہ والہِ دِگر ادروایز گژھِ علاج ڈاکٹر صٲب اَسہِ چھُ اَمہِ کینسر علاوٕ تۄہہِ کوٚروٕ ذِکر کہِ میادُک کینسر چھُ اَسہِ واریاہ کٔشیٖرِ منٛز عام تہِ یُس اَسہِ بطن نالہِ ہُنٛد کینسر چھُ یہِ تہِ چھُ واریاہ عام تَمیُک وجہ کیٛاہ چھُ ییٚتہِ کیٛازِ چھُ یہِ زیادٕ چھُس بہٕ تۄہہِ أسۍ ہٮ۪کو نہٕ کانٛہہ سِنگل وجہ ؤنِتھ ؤنِتھ کِہیٖنۍ تہِ نہ چھُ وُنیُس تام أسۍ کانٛہہ خاص کانٛہہ وَنان بہٕ سُہ چھُ بتہٕ کھٮ۪وان تہٕ لہذا گژھُن چھُ اَسہِ تہِ گوٚژھ سارنٕے بتہٕ کھٮ۪ن والٮ۪ن گژھُن بِلکُل تِتہِ چھُنہٕ گژھان کینٛہہ چاینیٖز بتہٕ کھٮ۪وان تَتہِ چھُ گژھان حظ میادُک کینسر واریاہ عام طور چھُ وٕچھنہٕ آمُت یِمن جاین دُنیاہس منٛز رایس کھٮ۪وان چھِ زیادٕ تِمن علاقن منٛز یہِ چھُ وۄنۍ ونو یہِ چھُ یِہوے فیکٹر چھُ وۄنۍ کرو رایس کرو بنٛد تہٕ پتہٕ گژھِ غٲب یا تیٚلہِ گوٚژھ سارنٕے گژھُن تہِ چھُنہٕ بیٚیہِ چھُ نمبر 2 چیٖز کیٛازِ چھِ حظ یِم رایس ایٹٲرٕس چھِ تُہۍ ونو بہٕ بیٛاکھ چیٖز بیٚیہِ یِم زن زیادٕ کران چھِ استعمال نوٗنُک خاص نوٗنہٕ چاے چٮ۪وان چھِ یا خاص پِکٕلز یِم کران چھِ استعمال زیادٕ تِمن چھُ یِوان یہِ چھُ یِوان ماننہٕ یہِ ہسا چھُ اکھ فیکٹر یہِ تہِ ٲسِتھ اکھ فیکٹر بیٚیہِ چھِ آسان میادس منٛز پنس تہِ واریاہ تکلیٖف یتھ منٛز زن اکھ انفیکشن چھُ آسان تتھ منٛز چھِ ایچ پایلوری ہیلِبیکٹر پایلوری سُہ چھُ آسان اکھ انفیکشن اکھ میادس منٛز تمہِ سۭتۍ چھُ گژھان میادس منٛز تِم تبدیلی یِوان تتھ منٛز چھِ گیسٹرایٹس کرانیولیسس چھِ تمہِ پتہٕ چھُ گژھان کتہِ چھِ حظ تِمن لُکن چھُ گژھان چھُ کینسر زیادٕ گژھان زیادٕ تہٕ بیٚیہِ تہِ چھِ آسان کینٛہہ تکلیٖف مطلب تِمن چھِ ونان پالِپٕس ایڈینوماز چھِ آسان یا پالِپٕس چھِ آسان یِم زن اگر میادس منٛز آسہِ تِمن لُکن تہِ گژھان چھُ زیادٕ پہنتھ یِمن میادس کانٛہہ آپریشن آسہِ گوٚمُت پتہٕ آسہِ تتہِ تھوڑا ریمنٹ روٗدمُت تِمن تہِ گژھان چھُ کینسر زیادٕ سر بریسٹ کینسر کے حوالے سے ابھی بات ہو رہی تھی میں یہ بھی آپ سے جاننا چاہوں گی کہ کون کون سے ایسے پریونٹیو میجرز ہیں جو ہم ارلی اسٹیج پر لے سکتے ہیں تاکہ اس بیماری سے پہلے بچا جائے اگر تُہۍ ؤنِو مےٚ کٔژ چھِ تۄہہِ پرٛیوینشن چھِ آسان بیٹر دین کیور اینڈ اِٹ از چیپر دین کیور
प्रिवेंशन एक इंसान कर इंसान ब्रेस्ट कैंसर मज नंबर 1 लाइफ स्टाइल चेंजेस कर गो अगर अर्ली मैरिज ग अर्ली चाइल्ड जनाब नंबर 3 एक्सरसाइज जी सर तो डाइट कंट्रोल जन आम तौर यूथ फैट ज्यादा यूथ बन एस्ट्रोजन ज्यादा तम ब्रेस्ट कैंसर ज्यादा यम चीज अगर इंसान करे ब्रेस्ट कैंसर गि थोड़ा कम जी सर डॉक्टर साहब तुम कोरव जिक्र म्यादु कैंसर वो तुम कि आचारो सत या नून ज्यादा या अमुक तक वजह वन तो अगर वन कंस शख्स बासे कि मे हसा म्यादस का तकलीफ ये अक्सर लुक म्यादुक मामूली क्या तकलीफ तम लगान दवा खो अमे हवाल वन तो यह दवा कूता मुफीद इंसान खतर तो कूता मुजर मे जरूरी कत नाजरन फिक्र तानी अत मुतलिक गस थवन याद अगर कह इंसान बिल्कुल ठीक ओस मगर क्या काल पे तमिस बासान कि ना मे बद खेवान मे मैदस मज गबर गसान यह बद ठीक पे शपान कहें तह रोजान मैदस पे मौजूद ज्यादा कालस मैं ब्रोहस पे खेवान बत यह शपान ठीक पे कर प्रॉब्लम वालम कहें तह वो बत पे खेवान वो शपान ठीक पे कहें तह यह मैदस पे रोजान ज्यादा कालस इतनी रोजान अमिस गस रोजन शक यह प्रॉब्लम मैंने खतर चीज आम तौर गसान पे तम कंस नश तम दिवान पेंटाप या कह दवा दिवान खेवान थोड़ा टेम्पररी रिलीफ मगर पे रोजान बे बिचारिस म्याद रोजान इतनी अगर तमिस म्याद इतनी रोज तमिस पज कम अज कम माहिर डॉक्टरस नश गसन तमिस नश हान तो एंडोस्कोपी करें यह जन बेहतरीन टेस्ट म्याद खतर तो बतनाल खतर बेहतरीन टेस्ट एंडोस्कोपी कह मुजर सेहत चीज कहें तह यह कर वन पे कुछ जाए सान डिस्ट्रिक्ट हेड क्वार्टर में पे कुछ जाए इवन सब डिस्ट्रिक्ट हेड क्वार्टर में पे कुछ जाए यह कर हको अम सतन बिल्कुल ब्रोह सोचित वुचित कि बेमारस क्या अल्सर अमिस कैंसर अमिस बे तकलीफ मगर एंडोस्कोपी खोसन कर कहें आम तौर हबत लुकन दपान सा करो एंडोस्कोपी पे दोद फहल ना दोद ऑलरेडी फहलोमुत पे लेट एंडोस्कोपी कर खड़ा एंडोस्कोपी कस कहें तह एंडोस्कोपी फहल दोद कहें तह ना दी तकलीफ वकलीफ कह थोड़ा गसान वाल विज मगर एंडोस्कोपी बेहतरीन टेस्ट साहिर नश तम बयापसी ती गसान अगर थुर क्या कर बेमारस सह तम एंडोस्कोपी कर यह बेहतरीन टेस्ट यह अम खुद गस कर वॉलंटियर हाँ सब बह कर अत खोसन कर जरूरत बिल्कुल बेमारस कहें तह बे कर वक्त पे टेस्ट पता लेटस मज फायदा वायदा कहें अगर कंस मामूली खेवान बत ठीक पे वो बासान ना बत खेवान मे बसान थोड़ा रुकान बत कुछ जाए अमिस अमिस रुकान कुछ जाए खुराक नालि मज एकदम पे अमिस गसन डॉक्टरस नश एंडोस्कोपी करना पनस टेस्ट करना वुचन ठीक पे जरूरी यह कैंसर मगर कैंसर कहें तह या कंस गसान ब्लैक मोशन अमिस या किन खून एकदम गस गसन डॉक्टरस नश पनस एंडोस्कोपी करना यह जरूरी खास कर मज चूंकि अ म्याद तो खुराक नालि कैंसर बड़ वाया आम शुक्रिया डॉक्टर साहब तुम करो अत मुतलिक कत अत पे करो मजीद कत मगर यदन रुको मुख्तसर ब्रेक खतर ब्रेक पत करो प्रोग्राम सिलसिल पगन आओ ब्रो डॉक्टर साहब सत एक नाम एक एहसास जिसकी पहचान दिखती है पश्मीना के धागों की बारीकी में, मेहमान नवाजी के जायके में, मौसीकी की कशिश में और हर घर की हर दीवार में, जो बने हैं खैबर सीमेंट से और कश्मीर के हर जर्रे की तरह दिल से। खैबर सीमेंट, दिल से बनाओ। वेलकम बैक। आप देख रहे हैं अपना मनपसंद प्रोग्राम गुड मॉर्निंग J&K और नाज़रीन, आज हमारे प्रोग्राम में तशरीफ फरमा है जनाब प्रोफेसर डॉक्टर निसार अहमद वानी साहब, जो कि ऑन्कोलॉजी सर्जन है। डॉक्टर साहब,
أساس وين कथ करान ब्रेस्ट कैंसर मुतल्लिक, उसके बाद हमने लंग कैंसर के बारे में भी बात की. हम आपसे मजीद ये भी जानना चाहेंगे, बहुत सारे ऐसे मरीज जो कि दूसरी बीमारियों में ऑलरेडी मुब्तला होते हैं जैसे कि BP या फिर डायबिटीज़, अगर न तिमन सो कंट्रोल गसे, क्या तिमन है कि ये बीमारी गसित कैंसर बीमारी? वाट छुनस कांति अकदन छि ब्लड प्रेशर तो कैंसर छुनस वाट कांति न छु शुगरस तो कैंसर वाट की कांति तो क्या सिंड्रोम छु यत मन कदन छु थोड़ा कुंजे अलान छु मगर आम तौर हकन वन जनरलाइज कांति ना मन छु शुगर तो अमिस गस कैंसर न छु डॉक्टर अकोई प्रॉब्लम छु सनस कदन छि यत मन पता बारिक नक्त आकदन छि यम कैंसर सल छि शुगर वाला कर इस्तेमाल ये शुगर ज्यादा सन फलन फलन ज्यादा बाकी मैं बसंत कदन छि अत कम वाट ब्लड प्रेशर सती आप कुछ वाटस कहते डॉक्टर साहब तो करू जिक्र म्यादु कैंसर तो बत नाल हुन कैंसर तम पत छु ब्या कैंसर ये आमुत वुश्न युस यथ रेक्टल कैंसर छि वना तत मुतलिक वन तो थोड़ा बहुत तो साइड एक्सपीरियंस तो रेक्टल कैंसर छु इतु रेक्टल कोलोरेक्टल कैंसर तो कोलन बड़ अंदरम तो रेक्टल इवन ऑलमोस्ट बनानो कोलोरेक्टल कैंसर बनन छै अमिक परसेंटेज फॉर विथ सन छु दख तो ज्यादा पांगसन क्योंकि डाइटिक हैबिट सन चीज most of the time just asan ch diet हैबिट्स तुम के वारा चेंज हस तुम चेंज तुम आए तम सुच बसन में थोड़ा वो कोलन रेक्टल कैंसर इति रसखंड बढ़ियो इति बिकॉज़ वेस्टर्न टाइप्स ना डाइट वन या बाकी चीज जंक आप बाकी चीज है सुन वारा जंक फूड इज अ वेरी ये तो बेयम असन च स्टोर फूड सर बाकी चीज जो असन यम च दे आर डेफिनेटली इंजरियस टू हेल्थ तो यमन पज रुकावट कहीं खास कर बच्चन पटे सु पटे खान बर्गर खान बाकी बाकी चीज खान बाकी चीज खान वारा जंक फूड खान तम सन तमन प्रॉब्लम तो यह हर कैंसर ना बाकी कैंसर अमिक रोल असन चीज खतर मगर ये कशीर मज कदन मैं आम तौर पर गसन प्रॉब्लम ये सारी फाग गंड अगर बड़ पेशाब कि खून आव यह पायल्स सही बवासीरी सारी बवासीरी अगर बड़ पेशाब कि इंसान खून अत कर बिल्कुल तहकीक डॉक्टर साहब हावन तमिस डॉक्टर साहब हे डॉक्टर साहब मे पे बड़ पेशाब सह पृछ तमिस अगर ऐ बड़ पेशाब खून अत कोता काल गो नंबर 2 कब्जी मा नंबर 3 वे चेंज बाउल हैबिट अगर दह दह बेहान नबर वन बेहान दह नबर कि दो 3 नबर नान मज मा डहेरिया तो मज मा कब्ज गसान तो यम चीज पिस तमिस सह कर तमिस तहकीकात पूरे पठन अत कर वन वुन अत प्रोटोस्कोपी कर अत कोलोनोस्कोपी कर तम सवन वुन यह दौद छा कि कैंसर तो आम तो सारी इन बड़ पेशाब कि खून बन तम सारे कैंसर आसान कहें मगर यह फार ग्रांटेड मे बवासी तो बहुत लागान दवा टुबा या बहुत खान कब्ज हूं दवा तो इस करस पे अंदर की आसान फैलमुत सरसे जिसम तो वह खान कब्ज हूं दवा तो हो दवा यह त्रावन क्या अत प्रॉपरली हम डॉक्टर साहब सह कर प्रॉपर इलाज कर सह कर तहकीकात पूरे पे सह वुच अत सह वुच प्रोटोस्कोपी सह कर मेडोस्कोपी सह कर कोलोनोस्कोपी सह वुच अमिस मा दौद ये तेल ठीक बिल्कुल सही डॉक्टर साहब इस ये जिक्र कोर बेमारियन हुंद चाहे ब्रेस्ट कैंसर या रेक्टल कैंसर मन कह अगर तुम मामूली कह चीज बासान इमीडिएटली गो डॉक्टरस नश यह करन एग्जामिन क्या अर्ली डिटेक्शन वारिया इंपॉर्टेंट अगर अर्ली डिटेक्शन गि इंसान सं जिंदगी हे आराम सान गुजरत तो सह रोज परेशानी नश दूर नाज़रीन मोहतरम अत पे करो मजीद कर डॉक्टर साहब से मगर ये रुको गुड मॉर्निंग एजुकेशन खतर क्या डॉक्टर तारिक मरगूब साहब जुड़े वली वो गुड मॉर्निंग एजुकेशन गुड मॉर्निंग, अस्सलाम वालेकुम, आदाब। ज़िंदगी में आपके पास चाहे कितने भी इंफॉर्मेशन हो, जितनी भी नॉलेज हो, लेकिन अगर आप उसको एक्सप्रेस नहीं कर सकते तो उस चीज़ का क्या फ़ायदा।
اور وہ ایکسپریس کرنے کے طریقے کو جب آپ کے آئیڈیاز آپ دوسروں تک پہنچانے کے لیے اس کو کہتے ہیں کمیونیکیشن سکلز. اور وہ سب سے زیادہ دیکھیے ابھی ایک ریسرچ بیسڈ ابھی وہ آیا ہے کہ باقی سکلز بھی بہت امپورٹنٹ لیکن سب سے زیادہ کمیونیکیشن سکلز ہیں. اور کمیونیکیشن سکلز کا مطلب ہے کہ جو آپ ہم نے کمیونیکیشن سکلز کس کو مانتے ہیں ہم انگلش لینگویج کو. سر انگلش وہ تو لینگویج ہے اور کمیونیکیشن جو ہے وہ ایک کلا ہے, وہ ایک سکل ہے, وہ ایک آرٹ ہے. سو اٹ کین بی لرن, اٹ کین بی ڈیولپڈ. لینگویج مسٹ ہے انگلش کی, وہ ٹھیک ہے کیونکہ انٹرنیشنل لینگویج ہے, لیکن ہم کہیں نہ کہیں ڈکشنری کے بڑے بڑے ورڈز یاد کر کے ہم کہتے ہیں دوسروں کو ہم اس سے امپریس کریں گے. سر وہ لینگویج ایک ہے. ہم یہ مس کانسیپٹ ہے کہ میرے پاس انگریزی مجھے بہت اچھی آ جاتی ہے تو اس کا مطلب میرے پاس کمیونیکیشن سکل اچھی ہے. آپ کے پاس بہت اچھی انگریزی بھی آتی ہو لیکن آپ کو وہ بولنے کا طریقہ, آئی کانٹیکٹ, وہ جو پروسیسنگ, باڈی لینگویج, یہ ساری چیزیں میٹر کرتی ہیں. کیونکہ دیکھا گیا ہے کہ جو آپ کی لینگویج ہے وہ صرف 7% کمیونیکیٹ کر پاتی ہے, باقی آپ کی وائس ٹونیبلٹی, یہ ساری چیزیں بچوں کو سکھائی جا سکتی ہیں. جب ہم ان کو سٹوریز بولنا, دیکھیے آدھی سٹوری بچے کو بتائیے گا, پڑھو. ہم انگلش بھی چاہتے ہیں کہ وہ اچھی طریقے سے, تو انگریزی میں کوئی سٹوری ہاف لکھیے, اس کے بعد کو کہیے کہ اب اپنے بھاشا میں بولو. میں تو سجیسٹ کروں گا اپنے پہلا پارٹ وہ انگلش میں پڑھیں کیونکہ جو اس کے پڑھنے کی عادت ہو جائے گی, انگریزی وہ پڑھیں گے سٹوری, اس کے بعد ان کو کہے گا اب آدھے سے آگے اب آپ اس کو اپنی لینگویج میں, اور اس میں دیکھیے گا وہ سکھائیے گا آئی کانٹیکٹ کیسے بولتے ہیں, باڈی لینگویج, یہ ساری یا ٹون, یہ ساری چیزیں سکھائی جا سکتی ہیں تھرو ورک شاپس. ISPD انٹلیکچوئل سوشل اینڈ پرسنالٹی ڈیولپمنٹ پروگرامز آر مسٹ فار 21st سینچری. اگر ہم چاہتے ہیں کہ ہمارے بچے اوور آل سکسیسفل ہوں زندگی میں, یہ کرایا جا سکتا ہے. آج آپ مجھے دے دیجیے اجازت اور آپ دیکھتے رہیے گڈ مارننگ JNK. ویلکم بیک. آپ دیکھ رہے تھے گڈ مارننگ ایجوکیشن جسے پیش کر رہے تھے ڈاکٹر طارق مرغوب صاحب. بہت بہت شکریہ آپ کا اس سیگمنٹ کے لیے. اچھا ڈاکٹر صاحب, ہم آپ سے مزید یہ بھی جاننا چاہیں گے تکیاز ون وند ونکس چلان یہ کشیر اندر ہیٹنگ اکوپمنٹسن ہند کافی استعمال کران یس کانگر یا باقی, اس ون تو کیا تم سی کینسر گھت خدا رچھن. بہ کر ات مز آز برونٹ 40-50 ؤری وچھو تھی یا فرام کتھا 70 ؤریو پہ مز کانگر ہند بہت زیادہ پہن, خاص کر گئی ان پر بجلی آئی تو گھر پتہ گھر تو تھوڑا بہت امیک استعمال کم, یا باقی اپلائنسز آئی, بلینکٹ آئی, باقی چیز, مگر توتہ ون تہ کانگر استعمال کران, خاص کر گامن مجھ کانگر استعمال یا ہرم علاقن مز استعمال کران. یت مز بہت کانگر تپان تھوان زنگن دون درمیان بیٚیہِ تھوان یور کُن چھا تھوان, ییٚمہِ ساتہٕ یور کُن روزان بیٚیہِ زنگن دون درمیان روزان کانگر, امیُک تاو امیُک گرمی لگان اتھس ام سۭتۍ گژھان حظ دزان یا دزان نار توت ونان ییٚلہِ کنٹِنیوسلی وہراس کران 10 ؤرین 15 ؤرین تھے پٲٹھۍ روزان پتہٕ کُنہِ ساتہٕ زخم حظ گژھان اتھ. یہ ات ون کرانک اریٹیشن. کرانک اریٹیشن تہ وجہ کینسر تو یت مز ات گھن تر من کانگری کینسر. یہ کانگری کینسر یونیک مز یوت, یہ اور دنیا مز کن جائے کانگر گھن یہ ہوت استعمال. یہ اک قسم کینسر سکنک کینسر, یہ قسم ات سکویمس سیل کارسنوما, ات ان پرٹیکولر ون کانگری کینسر. ات ٹریٹمنٹ ٹھیک پہ سرجری تہ کرنا, ریڈیو تھراپی دن باقی چیز کرنا, یہ ٹریٹیبل. ڈاکٹر صاحب اس نش پروگرامس من واریاہ وقت مختصر روٗدمُت, منٹ 2 اس نش روٗد, مگر بہٕ یژھُن زانُن تۄہہِ نش ٲخرس پٮ۪ٹھ تُہۍ یژھوا بیٚیہِ کینٛہہ وَنُن یِمن کینسرن متعلق کٔشیٖرِ انٛدر؟ کشیر من ون بہ کینسرس مز یہ چیز کہ خاص طور لیڈیز یہ پن سمٹمز باوان حس نش کھین ڈسکلوز کران کی. یہ زٕ چیز, اخ مندچ پہ ونان تو بیٚیہِ کنسیلمنٹ کھٹت تھوان, وۄنۍ بوزم ہش, وۄنۍ بوزم نانۍ, وۄنۍ بوزم فلٲنی, وۄنۍ بوزم فلٲنی, تہ کرُن حظ کہین تہ. اگر انسان کانٛہہ انسان وول کانٛہہ تھٲے کانٛہہ دود کٔرِتھ, یہ ٲب کانٛہہ تہِ حظ یکدم گژھِ ڈاکٹرس نِش
اویلیبلٹی ہسپتال ڈاکٹر اویلیبل ڈاکٹر نش گھس اقدم یون تمس باون پن دود تمس ون مے پٹ بلیڈنگ گھان یا مے گھان کتن بد سپان یا مے بب مز ٲنٹ یہ ہاؤن تمس تشخیصی باضابطہ کرنا ات ٹریٹمنٹ باضابطہ کرنا بیمار گھس وقتس پہ ٹھیک یل کنسیل گھان یل کھٹت تھون پتہ انسان تر حالتس مز یہ لالاج تر پہ پاؤن کھین تہ گوڑے یون تو گوڑے ہاؤن. سٹھا سٹھا شکریہ ڈاکٹر صاحب آج تہد یتھ پروگرامس من پن وقت دنک اس ست یتن اخ گھنٹہ پورٕ سرو کرن تہد سٹھا سٹھا شکریہ کیا پور ومید یم کتھ تہ کر بہ تمہ سۭتۍ سانٮ۪ن ناظریٖنن آسہِ واریاہ اویرنس میجمٕژ تہٕ تِم تہِ تھاون خیال کہ دود چھُنہٕ کھٔٹِتھ تھاوُن کینٛہہ اگر کُنہِ جایہِ دگ چھِ کُنہِ جایہِ تۄہہِ کانٛہہ چیٖز ایبنارمل چھُ باسان اِمیٖڈیٹلی ڈاکٹرس گژھُن تہٕ ڈاکٹر صٲبس سۭتۍ چھُ مشورٕ ہیوٚن تمہِ پتہٕ چھُ علاج کرناو ڈاکٹر صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شکریہ. تو ناظرین محترم یہ گڈ مارننگ JNK ازیُک شمار اس پیش کران کینسر سوسائٹی آف کشمیر ازیُک پروگرام ووت تۄہہِ تامتھ کینسر سوسائٹی ہٕنٛدِ وسادت سۭتۍ تہٕ أزکِس پروگرامس یِتُے انشاءاللہ پگہہ صبحس گژھو تُہنٛدِس خدمتس منٛز بیٚیہِ حٲضِر توٚتام دِیِو تُہۍ مےٚ تہٕ میٲنِس سٲتھیَس اجازت. السلام علیکم.